تُہۍ کیٛازِ ییٚتٮ۪ن اِستاد یا رسول اللہ؟ فرمونم تورٕ جواب، "انتظر محمد ابن اسماعیل البخاری۔" أسۍ چھِ پرٛاران امام بخاریَس، محمد بن اسماعیل بخاریَس چھِ پیاران أسۍ، انتظار کران۔ یہِ وٕچھِو کوتاہ ییٚتٮ۪ن گٔے زٕ دٔلیٖلہٕ ثٲبِت۔ اکھ گٔے یہِ دٔلیٖل کہِ نبی سٕنٛز حیٲتی صلی اللہ علیہ وسلم ہاوان، انتقال وِزِ تہِ کوٚر سُہ، دیُت ثٲبِت امام بخٲرین ہٲوِتھ عملن کہِ وٕچھ سا نبی سٕنٛز حیٲتی کیٛاہ چھِ۔ دوٚیِم چیٖز، دوٚیِم گوٚو ییٚتٮ۪ن ثٲبِت کہِ نبی سُنٛد علم، نبیَس کوتاہ علم چھُ، داغدار کیٛاہ کرن، پنٕنۍ نیکوکار اُمتی کیٛاہ چھِ کران، کوٚت وٲتۍ، امِچ علمیت چھِ حضرت رسول خدایس صلی اللہ علیہ وسلمس عطا کٔرمٕژ اللہ تعالیٰ ہن۔ کیٛازِ ییٚلہِ فرمووس أمِس صاحبس، یہِ چھُ بخاری شریٖفسٕے منٛز، یِم أمۍ صاحبن کوٚر بیان، عبدالواحد بن آدم بن طواوسی فرماوان، شاگرد امام بخاری سُنٛد، مےٚ کوٚر عرض خوابس منٛز، تُہۍ کیٛاہ حض کران؟ فرموہم، "انتظر محمد ابن اسماعیل البخاری۔" ییٚمہِ ساتہٕ بہٕ گرٕ، اَمہِ ساتہٕ بہٕ بیدار گوس، اَتہِ آم صُبحٲے صاحب، أتی فرمونم، امام بخاری سُنٛد انتقال سپُد۔ یپور سپُد بخاراہس منٛز امام بخاری سُنٛد انتقال، ہُپٲرۍ حضرت رسول خدا پیاران صلی اللہ علیہ وسلم۔ یہِ چھُ امام بخاری شریف کِس رٮ۪وایتس منٛز۔ گوٚو عالمو کٔرۍ زٕ چیٖز ثٲبِت کہِ نبی ہیٚکہِ صلی اللہ علیہ وسلم أکِس جایہِ پٮ۪ٹھ بیٚیِس جایہِ یِتھ، اَمیُک تفصیٖل پَرو کُنہِ دۄہ، یعنی نبی سٕنٛز حیٲتی۔ صلی اللہ۔ بیٚیہِ کوٚر عٲلمو بیان کہِ نبیَس چھےٚ خبر کہِ امام بخاری درٛاو، امام بخاری کیٛاہ چھُ کران۔ وۄنۍ راتھ چھُ بیٛاکھ أمِس شاگرد، سُہ فرماوان، مےٚ وُچھ اَکہِ دۄہ خواب۔ وُنہِ اوس حضرت امام بخاری رحمۃ اللہ تعالیٰ علیہ باقاعدہ حیات۔ بہٕ چھُس زن خوابس منٛز أمۍ سٕنٛدِ درسگاہس منٛز، أمۍ سٕنٛدِس مدرسس کُن پکان گرِ پٮ۪ٹھ۔ اتہِ وُچھ مےٚ نیٚبرٕ کنہِ، أمۍ سٕنٛدِ درسگاہ نیٚبرٕ کنہِ استاد حضرت محمد رسول اللہ۔ مےٚ کٔر سلام عرض، فرمووُم، "أین تقصد؟" کوٚت سا ارادٕ کوٚت؟ مےٚ کوٚر عرض، بہٕ حض گژھٕ درسگاہ، مےٚ حض چھُ گژھُن مدرس۔ فرمووُم، "اقرأ امام بخاری منی السلام۔" امام بخاری، امام محمد بن اسماعیل البخاریس ؤنۍ زِ میانہِ طرفہٕ سلام۔ سبحان اللہ۔ رسول خدا فرماوان صلی اللہ علیہ وسلم یِمن یورے سلام۔ ییٚتٮ۪تھ گوٚو ثٲبِت، یہِ چھُ سورُے یُس تُہۍ بوزان چھِو یِمن مضموٗنن منٛز از، یہِ چھُ سورُے بخاری شریٖفس منٛز درج، مگر چھُ عربیَس منٛز۔ امہِ پتہٕ کران یہِ ہسا چھُ بیان اتٮ۪ن زٕ دٔلیٖل ثٲبِت، نبی سٕنٛز حیٲتی صلی اللہ علیہ وسلم، بیٚیہِ نبی سُنٛد علم۔ اللہ تعالیٰ ہن کِتھ کٔنۍ چھُ کوٚرمُت علم، امہِ علمہٕ سۭتۍ تہِ مالا مال، پنُن پیغمبر، پنُن حبیب، پنُن رسول، حضرت محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ۔ یہ سید انبیاء، یہ رسول و یہ مرسل اولیاء مستور۔ یِتھ پٲٹھۍ حض تُہۍ چھِو نبیَن تہٕ رسوٗلَن ہٕنٛدۍ سردار، یا رسول اللہ۔ یِتھَے پٲٹھۍ و یہ سرور اولیاء مستور۔ یِتھَے کٔنۍ چھِو بزرگانِ دیٖنن پننٮ۪ن نیکوکار اُمتین ہٕنٛدۍ حال زانان۔ مستور مخفی حال زانن وٲلۍ حض چھِو تُہۍ، یا رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ۔ کرِ ہنا أمِس انتظار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس یُتھُے عاشقٕے فرماوان، "انی تممت کتابی"، مےٚ ہسا کٔر مکمل حدیث مبارکن ہٕنٛز کتاب۔ امام بخاری فرماوان، مکۃ المکرمس اندر، فی فناء کعبۃ المعظمہ، کعبہ شریف کِس اتھ صحنِ پاکس منٛز، کعبہ معظم کِس صحنِ پاکس منٛز کٔر مےٚ بخاری شریف مکمل، مگر اتھ روٗد وۄنۍ پرٕ ترجمۃ الباب۔ ترجمۃ الباب یُس امام بخارین کوٚرمُت چھُ بیان، زانن والٮ۪ن چھِ خبر۔ ترجمۃ الباب گوٚو گۄڈٕنیتھ لیکھان امیُک ٹائٹل، امہِ پتہٕ انان تتھ مطٲبق حدیث۔ مثلاً، من مضمض من السویق ولم یتوضأ۔ یہِ تہِ چھُ اکھ ترجمۃ الباب۔ ییٚمۍ سوٚت کھیوٚو، من مضمض من السویق ولم یتوضأ۔ ییٚمۍ سوٚت کھیوٚو، پتہٕ کٔرٕن کۄلہٕ کٔژ، وضوٗ کوٚرُن نہٕ کینٛہہ۔ یہِ چھُ ترجمۃ الباب امام بخٲرین اوٚنمُت۔ اتھ مُطٲبق چھِ أمۍ پتہٕ أنۍمٕتۍ اتھ حدیث مبارک۔ اتھ چھِ ونان ترجمۃ الباب۔ ترجمۃ الباب، بابس متعلق فرماوان، اگر حدیث مبارک کٔرۍ مےٚ مکمل مکہ معظم کِس خانہ کعبہ کِس آنگنس منٛز، مگر ترجمۃ البابس لیوٚکھ مےٚ ریاض الجنتس نِش۔ ریاض الجنت گوٚو منبر مقدس تہٕ روضہ مطہرس رسول خدا سٕنٛدِس صلی اللہ علیہ وسلمس درمیان۔ پانے فرماوان، ترجم جامعہ بین روضۃ النبی و منبری۔ ترجمۃ الباب کوٚر مےٚ مکمل بخاری شریفس کتٮ۪تھ؟ ریاض الجنتس منٛز۔ ریاض الجنت ییٚتٮ۪تھ وٕنکٮ۪س چھِ ونان روضہ مطہرس تہٕ منبرس درمیان۔ فرماوان، وکنت لکل ترجمۃ کنت اصلی رکعتین۔ پرٛٮ۪تھ ترجمۃ البابس منٛز ییٚمہِ ساتہٕ بہٕ شروع اوسُس کران بخاری شریفُک، بہٕ اوسُس گۄڈٕ پران نمازس زٕ رکعت أتھۍ ریاض الجنتس منٛز۔ ییٖژ ریاض الجنتس نِش منبرس تہٕ روضہ مطہرس درمیان چھِ جاے ریاض الجنہ۔ ییٖژ نمازٕ تتٮ۪تھ پرِمژ چھےٚ امام بخٲرین، تیٖژ نمازٕ چھنہٕ کٲنٛسہِ ولی، کٲنٛسہِ بُزرگہٕ سُنٛد ثٲبت۔ پرٛٮ۪تھ ترجمۃ البابس منٛز اوسُس پران نمازس زٕ رکعت۔ امہِ پتہٕ اوسُس لیکھان ترجمۃ الباب۔ نتیجہٕ کیٛاہ درٛاو؟ نتیجہٕ درٛاو یی کہِ یُس تۄہہِ بوٗزوٕ یہِ وٕنکیٚنس کہِ یُس تۄہہِ بوٗزوٕ کہِ رسول اللہ صلی اللہ علیہ وسلم گوٚو رٲضۍ۔ یوٗت کہِ فرماوان، یِہوٚے امام فرابری فرماوان کہِ بہٕ ہسا اوسُس امام شافعی سٕنٛز کِتاب پرناوان، بخاری شریف بغٲر امام شافعی سٕنٛز کِتاب، یۄس امام شافعین حدیث مبارکٕچ کِتاب چھِ لیٚچھمٕژ، یتھ ناو چھُ کتاب الام۔ بہٕ ہسا اوسُس پرناوان یہِ رُکنِ یمانیَس برونٛٹھ کنہِ، رُکنِ یمانیَس نِش کعبہ شریفس منٛز۔ مےٚ ہسا دۄہا اکہِ، بہٕ چھُس شاگردن پرناوان یہِ امام شافعی سٕنٛز کِتاب، کتاب الام۔ أتھۍ سلسلس منٛز وُچھ مےٚ اکہِ دۄہ خواب۔ خوابس منٛز کوٚرُم دیٖدارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سلاما کٔرٕم اور تہِ دیُتہم سلامہِ جواب۔ فرموم، یا ھذا متی تدرس تلاميذک کتاب الشافعی؟ فرموم، ژٕ کۭتِس کالس پرناوکھ یہِ کتاب، امام شافعی سٕنٛز کتاب، کتاب الام؟ ولماذا تدرس کتابی؟ میٲنۍ کتاب کیٛازِ چھُکھ نہٕ پرناوان؟ مےٚ کوٚر عرض، ہتہٕ حض یا رسول اللہ، ما کتابک؟ تُہنٛز کتاب کۄس حض چھے؟ فرموہم، صحیح بخاری۔ کوتاہ چھِ فضیلت اتھ بخاری شریفس، مگر گژھِ تگُن پرُن۔ امہِ پتہٕ یوٗت کہِ یوٗت بوٗزُم یہِ کہِ کوتاہ چھُ رٲبطہٕ رسول خدایس صلی اللہ علیہ وسلم یِمن اولیاء کرامن سۭتۍ، بزرگانِ دیٖنن سۭتۍ، یِمن عالمن سۭتۍ کوتاہ ربط چھُ۔ امہِ پتہٕ فرماوان کہِ یوٗتاہ کہِ مزارس پٮ۪ٹھ یوٗت یہِ قبر کن اوس میٚژ کھنان، تیوٗت اوس نیران مُشکہِ اظفر، مگر عام مُشک نہٕ کینٛہہ۔ یِہوٚے مُشک پھٔہلیو سٲرسٕے گامس منٛز بخارا کِس، یوٗت نہٕ کینٛہہ، لُکو نیوٗ تعجب۔ وۄنۍ گٔے یہِ روایت، یِم سارے روایتہٕ چھِو تُہۍ بوزان، یہِ چھُ درج آمُت کرنہٕ امام ابن حجر عسقلانی رحمۃ اللہ تعالیٰ علیہ۔ أمی کوٚرمُت چھُ بیان بخاری شریف کِس روایتس منٛز۔ فرماوان یِہوٚے أمۍ سُنٛد شاگرد، فلما وضعناه في حفرة فاح من تراب قبره۔ ییٚلہِ أسۍ قبر ٲسۍ کھنان، قبرِ مبارک امام بخاری سُنٛد، اتہِ اوس نیران مُشکِنہِ اظفر۔ سبحان اللہ۔ اتہِ اوس نیران رائحة طیبة۔ ییٚلہِ زیادٕ زیادٕ مُشک کرو استعمال، عطر کرو استعمال، کُنہِ ساتہٕ چھےٚ یہِ گژھان ناپسند، چھےٚ نہ گژھان؟ فرماوان، نہ، یہِ ٲس نہٕ سۄ عطر کینٛہہ۔ سبحان اللہ۔ اوے کوٚر نا أسۍ اہلِ سلوکو بیان، تصوف کیو عٲلمو کوٚر بیان، یہِ اوس بویہِ محمد رسول اللہ، یہِ اوس مُشکہِ محمد رسول اللہ، یہِ کتہِ کھرِ ہے؟ فرماوان بخاری شریف کِس رِوایتس منٛز، رائحة طیبة کالمسک، مُشکِنہِ اظفر ٲسۍ یوٗت یِوان، ودامت ایاما، واریاہس کالس روٗد۔ بیٚیہِ شرحن منٛز کوٚرُکھ بیان، 6 رٮ۪تن روٗد یہِ برابر۔ سبحان اللہ۔ لُکن ہٕنٛدٮ۪ن، گامہٕ والٮ۪ن ہٕنٛدٮ۪ن، یِم اتہِ بسکیٖندر ٲسۍ، تِہنٛدٮ۪ن گرن منٛز اوس اژان امام بخاری سٕنٛدِ قبرِ مبارکٕچ عطر، یعنی بویہِ محمد رسول اللہ صلی اللہ علیہ وآلہ۔ وجعل الناس إلى قبره أياما يختلفون إليه۔ اختلاف الیہ گوٚو بار بار آنا۔ کیٛاہ گوٚو؟ بار بار آنا۔ بخاری شریفس منٛز بیان کران، وجعل الناس يختلفون إلى القبر أياما۔ امام بخاری سٕنٛدِس قبرِ منٛز ٲسۍ زیارتس لوٗکھ یِوان، یِوان، جوک در جوک۔ کالہٕ تہِ صُبحس تہِ ژھٮ۪نٕے اوس نہٕ لوٗکن ہُنٛد ہجوٗم۔ امہِ پتہٕ کیٛاہ ٲسۍ کران؟ ژھٔری ٲسۍ نہٕ نیران کینٛہہ۔ يأخذون من ترابه۔ امہِ پتہٕ ٲسۍ سٲری میٚژِ دۄژھا دۄژھا نِوان گرٕ۔ سبحان اللہ۔ تبرکن۔ امام بخاری سٕنٛدِس شرحس منٛز چھُ بیان تبرکن۔ دپان کینٛہہ شاگرد مےٚ، اہن حض، یِم واقعہ کون پران امام بخاری سٕنٛدۍ یِم باقٕے صاحب؟ مےٚ دوٚپمَس، یِمن پتہ چھِ یِم بخاری کیٛاہ، بخاری شریف کیٛاہ چھُ، تِم چھِ پران۔ یِم عربی زانن وٲلۍ، تِمن چھِ خبر، ییٚلہِ وۄتھکھ۔ امام بخاری سُنٛد سوانح حیات چھُ عربیَس منٛز۔ امام ابن حجر عسقلانی رحمۃ اللہ تعالیٰ علیہ، شافعی مسلکُک امام، أمۍ کوٚر بیان، أمِس اوس پانس 1 لچھ حدیث مبارک یاد۔ سبحان اللہ۔ امام ابن حجر عسقلانیس۔ روایتن منٛز چھُ آمُت، امام بخاریس اوس پانس 1,23,000 حدیث مبارک زبٲنۍ یاد۔ سبحان اللہ۔ متن سند ہٮ۪تھ۔ سبحان اللہ۔ پانس پٮ۪ٹھ تا حضرت محمد رسول اللہ، یا تا حضرت ابو ہریرہ، تا حضرت اصحاب محمد صلی اللہ علیہ وسلم۔ ییٚتٮ۪ن کوٚرُن درج تکرار سان 750 یا 256 یا 250۔ پانس ٲسِس یاد ساسن منٛز حدیث مبارک۔ یہِ بوٗزُکھ کہِ تبرکن ٲسۍ نِوان، لوٗکھ ٲسۍ یہِ سمجھان کہِ یہِ چھُ تبرک۔ مزہ یوٗت گوٚو لوٗکن ہُنٛد جوک در جوک امام بخاری سٕنٛدِس زیارتس پٮ۪ٹھ میٚژاہ نِوان نِوان، یوٗت کہِ سرکارس پیٚیہِ انٕنۍ، تمہِ وقتہٕ کِس سرکارس پیٚیہِ انٕنۍ نٔو میٚژ۔ اللہ۔ مقبرِ مبارکس خٲطرٕ۔ سبحان اللہ۔ لُکو نی میٚژ مۄچھو مۄچھو گرٕ تبرکن۔ سبحان اللہ۔ سورُے چھُ امام بخاری سُنٛد یہِ بیان بخاری شریفس منٛز۔ یہِ تُہۍ بوزان چھِو، تہِ چھُ بخاری شریفس منٛز بیان، مگر چھُ عربیس منٛز۔ اتی کوٚرُکھ بیان کہِ یوٗت گوٚو تعجب، یہِ اوس نہٕ عام خوشبو کینٛہہ، عام سینٹ، عام عطر نہٕ کینٛہہ۔ پانے کر انداز۔ بُلیت الخشبویہِ زادس محمدا۔ یہِ نہ اوس نہٕ عام دُنیہٕچ عطر، یہِ ہا اوس عطرِ محمد رسول اللہ۔ صحابہٕ صٲب فرماوان، ییٚلہِ اَسہِ اوس نیران کُنہِ کوچہِ کِنۍ أتھۍ بخاری شریفس منٛز، کُنہِ سڑکہِ کِنۍ، اَسہِ کِتھ کٔنۍ اوس تگان بوزُن؟ أسۍ ٲسۍ گرِ ونان، یپٲرۍ چھُ پوٚکمُت محمد رسول اللہ تشریف نیومُت، ہُپٲرۍ چھُنہٕ تشریف نیومُت۔ پتہٕ ٲسۍ أسۍ گرِ ونان، گرِ ٲسۍ پرٛژھان، تۄہہِ کتہِ وٕچھوٕ؟ تۄہہِ کوٚروا دیٖدار، مُلاقات؟ أتی ٲسۍ گرِ ٲسۍ ونان، نہ، اَسہِ کوٚر نہٕ مُلاقات۔ أسۍ پٔکۍ فلٲنۍ سڑکہِ کِنۍ، تتہِ آو اَسہِ بویہِ محمد۔ صلی اللہ علیہ وسلم۔ اَسہِ اوس نبی سُنٛد مُشکہِ اظفر یِوان تتھ کوچس۔ اَسہِ اوس گژھان خیال، یپٲرۍ چھُ شاید وٕنۍ درٛامُت یا آمٕتۍ محمد رسول اللہ صلی اللہ علیہ وعلیٰ آلہ وصحبہ۔ لوٗکھ ٲسۍ نِوان مۄچھو مۄچھو أمۍ سٕنٛدِ مزارِ مُبارکہٕ منٛز میٚژِ مۄٹھا مۄٹھا۔ تِمن گوٚو تعجب، یہِ میٚژ وٕچھِتھ، خوشبوٗ وٕچھِتھ امام بخاری سٕنٛدِ قبرِ مُبارکہٕ ہٕنٛز۔ اَسہِ گژھِ نہٕ تعجب، اَسہِ ما چھِ خبرٕے امام بخاری سٕنٛز شان کیٛاہ گٔے۔ جمالِ ہمنشین در من اثر کرد، وگرنہ ہم و ہم خاکم کیٛاہ ہستا؟ أسۍ چھِ قرآنِ مجیٖد پران، اَسہِ چھُ یوٗت ذہن بنیومُت، معاذ اللہ، نعوذ باللہ، دپان چھِ ژھٔری قرآنِ شریٖفُک حُکم پٔرِو۔ یہِ مہٕ ؤنِوٕے یہِ کٔمۍ اوٚن قرآنِ مجیٖد، یہِ ؤنِو یہِ اوٚن خۄدایَن۔ یہِ گوٚو کُفُر۔ نبی سُنٛد نامِ مُبارک مہٕ ہیٚیِوٕے تُہۍ۔ یہِ گٔے یِژھٕے ہِش کتھا، دپو ژٕ مہٕ وَن مےٚ ماجہِ ہُنٛد کِہیٖنۍ۔ میانہِ ماجہِ ہُنٛد مہٕ وَنٕے ژٕ کینٛہہ۔ کۄس ٲس میٲنۍ موج، تٔمۍ کوتاہ تُل تکلیٖف میانہِ خٲطرٕ، تٔمۍ سُنٛد کوتاہ احسان چھُ، ژٕ مہٕ وَنٕے، ژٕ وَن بہٕ کیُتھ چھُس۔ أمِس چھُ کھران یہِ ماجہِ ہُنٛد وَنُن۔ یِتھَے کٔنۍ چھُ احسان فراموش چھُ یِمَے یِمَے کلام کران۔ دَپان، ژٕ پَر ژھٔری حدیث مُبارک، ژٕ مہٕ وَنٕے امام بخاری سٕنٛدِ عظمت، شان، برکت، ولایت، شوکت، أمۍ سُنٛد کیٛاہ چھُ؟ امام بخاری کیٛاہ اوس؟ امام بخاری کُس چھُ؟ یِہوٚے صاحب، أمۍ صاحبن، أمۍ لوٗکھ ٲسۍ نِوان مۄچھو مۄچھو، اَمہِ پتہٕ فرماوان یِہوٚے أتھۍ بخاری شریف کِس ٲخرس پٮ۪ٹھ فرماوان، پتہٕ کیٛاہ پیوٚو کرُن؟ ییٚمہِ پتہٕ میٚژ تہِ أنِکھ برٲے، میٚژ گاڑِ اَنٮ۪کھ، یِم کَرٮ۪کھ برٲے کٔرٕکھ بیٚیہِ امام بخاری سٕنٛدِس مرقدِ شریفس۔ لُکن ہُنٛد ژھٮ۪ن چھُنہٕ کِہیٖنۍ۔ بخاری شریفس منٛز فرماوان عربیَس منٛز، یُس تُہۍ بوزان چھِو، ژھٮ۪ن چھُنہٕ لوٗکن ہُنٛد کِہیٖنۍ۔ سرکارس پیوٚو اعلان کرُن، اعلان جعلنا علیہ خبشا مشبکا۔ سٲرسٕے دِیِو أنٛدۍ أنٛدۍ دیوار۔ سٲرسٕے دِیِو أنٛدۍ أنٛدۍ دیوار۔ بیٚیہِ تھٲوِو اَتھ۔ لُکھ ما کرن سرکارس حملہٕ، دپنس ژےٚ دِتُتھ دیوارا؟ سرکار اوس باہوش، امہِ ساتہٕ ٲسۍ عٲلم، امہِ ساتہٕ اوس امام ترمذی زندے، واریاہ علماء، واریاہ بزرگ ٲسۍ زندے، واریاہ فقیہ، یِم صحاح ستہٕکۍ چھِ، ماسٹر، صحاح ستہ زانن وٲلۍ، حدیث مبارک زانن وٲلۍ، سنی عالمن چھُ تِمن پٮ۪ٹھ فخر۔ امام بخاری سٕنٛدِس یِم زمانے مبارکس منٛز ٲسۍ، تِمو دیُت نہٕ یِمن میٚژِ مۄچھِ نِنہٕ والٮ۪ن حُکمِ کُفر، نعوذ باللہ۔ تِمو کوٚر نہٕ یِمن منع۔ تِکیٛازِ کوٚرُکھ نہٕ منع؟ تِمن ٲس خبر امام بخاری سٕنٛز عظمت کیٛاہ۔ یہِ نہ چھُنہٕ امام بخاری سٕنٛز خوشبو اتھ میٚژِ کینٛہہ، یہِ چھُ بوے محمد رسول اللہ۔ تِمن ٲس خبر زیارتس، ولی سٕنٛدِس زیارتس کوتاہ طاقت چھُ۔ پتہٕ پیوٚو حکوٗمتس کرُن، اکھ دِژٕکھ اتھ جال۔ یہِ بوٗزِو تُہۍ، جالہِ کیٛاہ چھِ ونان عربیس منٛز تہٕ آلو کیٛاہ چھُ بخاری شریفس منٛز۔ فرماوان، الا جعلناہ خشبا مشبکا۔ گۄڈٕ گۄڈٕ ہسا آو دِنہٕ خشبا، یعنی لٔکرِ ہُنٛد دیوار دیُت اَسہِ۔ کمیُک؟ لٔکرِ۔ لٔکرِ ہُنٛد دیوار دیُت اَسہِ سٲرسٕے۔ لُکھ ما کرن حملہٕ، دپن، اَسہِ تۄہہِ دِتوٕ دیوارا، أسۍ چھِنہٕ زیارتٕے وۄنۍ کران۔ توٚبرُکہٕ گٔیے تسلی وۄنۍ میٚژِ ہٕنٛز۔ اَمہِ پتہٕ ہسا بناوِ یِمو عٲلمو دیُت فتوا، بنٲوِو سا اَتھ جالہِ۔ لۄکٕٹۍ لۄکچہِ دارِ پٔٹۍ بنٲوِکھ اَتھ۔ یُتھ زائرین یِن، تِم کرن قبرِ مبارکٕچ زیارت حضرت امام بخاری۔ رحمۃ اللہ۔ اگر کٲشُر آسہِ ہس، دپٮ۪س، یہِ گوٚو شرک، نعوذ باللہ۔ دپٮ۪س، نہ حض، برٛنٛگ چھُنہٕ کھالُن کینٛہہ، یہِ کیٛاہ گوٚو زیارتس گژھُن؟ مگر یہِ اوس نا امام بخارین پٲلمٕتۍ یِم نبی سٕنٛدِس سنتس منٛز پٲلمٕتۍ یِم شاگرد، یِم بنے علماء، یِم بنے گۄنمات، یِم بنے فقیہ، یِم بنے دوست خدا، یِم بنے اولیاء۔ پانہٕ تہِ اوس ولی کٲمل حضرت امام بخاری۔ رحمۃ اللہ۔ کٲنٛسہِ کوٚر نہٕ یِمن منع، کُنہِ جایہِ چھُنہٕ۔ وٕنکیٚنس وٕچھِو تُہۍ، وٕنکیٚس چھُ تعمیٖر، امام شافعی سُنٛد تہِ چھُ۔ یہِ چھُ ییٚتی کٔشیٖرِ منٛزٕے یوت، ہُم تھٲوِو، یِم تھٲوِو۔ حضرت عثمان ابن مظعون رضی اللہ تعالیٰ عنہ سُنٛد انتقال پُرملال ییٚلہِ سپُد، بقید حیات ٲسۍ حیات النبی۔ صلی اللہ علیہ وسلم۔ اتی کٔرۍ پانے دفن حضرت رسول رحمت صلی اللہ علیہ وسلم دستِ مبارک سۭتۍ۔ انس بن مالک فرماوان رضی اللہ تعالیٰ عنہ، فرماوان ییٚلہِ دفن کٔرۍ، رسول رحمتن دیُت آلو صلی اللہ علیہ وسلم صحابہ صٲبن، فرمووُکھ، أنِو سا کنہِ پل، ییٚتٮ۪ن تھاوو بطورِ نشانہٕ ییٚتٮ۪تھ۔ سبحان اللہ۔ ہُہ چھُ ونان، سورُے کٔرِو ملیامیٹ، نعوذ باللہ۔ 40 دۄہن، 40 دۄہن چھُنہٕ کُنہِ جایہِ کہِ مقبر کٔرِو ملیامیٹ، نعوذ باللہ۔ یُس 40 دۄہن، 40 ؤرین ہُنٛد چھُ ملیامیٹ کرٕنۍ مقبر، سُہ چھُ یہوٗدین ہٕنٛدۍ مقبر۔ نصارانن ہٕنٛدِ مقبر کوٚرمُت حُکم اسلامن۔ حضرت رسول خدایَن۔ تَمیُک گۄڈٕنیُک امام درٛاو حضرت علی بن ابی طالب۔ کرم اللہ۔ ییٚمۍ تِم مِلیامیٹھ تِم مقبرٕ کٔرۍ، تِم ٲسۍ یہوٗدن تہٕ نصارانن ہٕنٛدۍ۔ شان پنُن حق حضرت رسول خداے سُنٛد صلی اللہ علیہ وسلمن ہُنٛد۔ امہِ پتہٕ فرمووُکھ، أنِو سا کٔنۍ۔ صحابہٕ صٲب انس ابن مالک فرماوان، أسۍ گٔے ٲٹھ نفر۔ کٔژ نفر؟ ٲٹھ نفر۔ اَسہِ وُچھ بوٚڑ کنہِ پلا۔ نبیَن دیُت دوٗرِ اشارٕ، آ، یِہوٚے أنِو۔ ٲٹھ نفر چھِنہٕ أسۍ ہٮ۪کٲنی۔ ٲٹھوَے آیہِ واپس، نبی چھُ انتظارس۔ قبرِ پٮ۪ٹھ عثمان ابن مظعون۔ رضی اللہ۔ ؤنِو۔ عثمان ابن مظعون۔ رضی اللہ۔ میٖم زوے عین واو تہٕ نوٗن۔ عثمان کہِ ناوٕ سۭتۍ چھِ واریاہ۔ عثمان ذوالنورین، بیٛاکھ چھُ یہِ صاحب۔ یِتھَے کٔنٮ۪تھ أسۍ آیہِ واپس۔ نبیَن فرمونکھ کیٛاہ دٔلیٖل؟ یِمو کوٚر عرض، اَسہِ نہ حظ ہیوٚک نہٕ یہِ کینٛہہ۔ أسۍ نہ حظ چھِنہٕ ہٮ۪کٲنی ٲٹھ نفر۔ نبیَن فرموو، ییٚلہِ نہٕ تُہۍ ہیٚکِو، پٔکِو۔ سبحان اللہ۔ نبی دی اَتھٕ رَژھ۔ یَس نبی دی اَتھٕ رَژھ کُنہِ بارس، تس لگہِ تار ہمیشہِ۔ یَس نبی سٕنٛز ڈوٚکھ آسہِ، نبی سٕنٛز وساطت آسہِ، صلی اللہ علیہ وسلم۔ درٛاو حضرت شاہ مرسل، ییٚلہِ درٛاے یِم ٲٹھوَے صحابہٕ۔ انس بن مالک فرماوان، أسۍ ییٚلہِ درٛاے، أسۍ وٲتۍ، رسول رحمت صلی اللہ علیہ وسلم، اخرج رسول اللہ ذراعہ شمال۔ بیٚیہِ طرفُک بازوی مبارک کوٚر رسول رحمتن۔ اتی ہِلیو یہِ کنہِ مبارک۔ سبحان اللہ۔ کنہِ پل ہِلیو۔ سبحان۔ اتی فرمووُن یِمن صحابہٕ صٲبن، تُلِو تُہۍ اورٕ، یورٕ تُل بازوی مبارک سۭتۍ رسول رحمتن۔ صلی اللہ علیہ وسلم۔ وأوصلوها إلى قبر عثمان۔ واتنووُکھ کتتھ؟ عثمان ابن مظعون سٕنٛدِ قبرِ مبارکس پٮ۪ٹھ۔ اتی شیٖر دستِ مبارکس سۭتۍ یہِ کٔنۍ۔ أوصلوها، ہا چھُ کنہِ کُن، کٔنۍ چھےٚ مؤنث، کیازِ کنہِ پل چھُ مؤنث، کمہِ لحاظ چھُ مؤنث؟ کٔنۍ چھِ نتہٕ مذکر۔ کمہِ لحاظ چھُ مؤنث؟ یہِ ٲس نہٕ کٔنۍ کینٛہہ، یہِ اوس کنہِ پل۔ اتھ چھِ عربیس منٛز ونان صخرہ، صاد خاے رے تہٕ دُچشم۔ اس لیے چھُ تمہِ نسبت یہِ مؤنث۔ توے چھُ أوصلوها، یِمو صحابہٕ صٲبو رسول خدایَن واتنوو یہِ کنہِ پل، امہِ پتہٕ شیٖر قبرِ مبارکس پٮ۪ٹھ تھٲو حضرت عثمان سٕنٛدِس رضی اللہ تعالیٰ عنہ سٕنٛدِس رسول خدایَن صلی اللہ علیہ وسلم اتھ قبرِ مبارکس پٮ۪ٹھ بطورِ نشان۔ وٕنکیٚنٕکۍ حالات سُہ گوٚو پتہٕ وٕچھُن۔ اَسہِ چھُ تی پرُن قرآنِ مجیدس، اگر نعوذ باللہ کانٛہہ الدٕ بدل تہِ کرِ، مگر قرآن زانن وول پرِ تی اصل قرآن چھُ۔ اَسہِ پرو واقعہ، تی اصل واقعہ چھُ بخاری شریفس منٛز درج۔ امام بخاری سٕنٛدِس اتھ مرقدِ مبارکس منٛز ٲسۍ پٮ۪ٹھ نِوان یہِ لُکھ مۄچھِ مۄچھِ یہِ میٚژ۔ سرکارس پیوٚو کھالُن اتھ، بناوُن اتھ یہِ جال، اتھ دیوار۔ پتہٕ آیہِ یہِ ہچھو دیوار چھُ رِوایتس منٛز گۄڈٕنیُک۔ امہِ پتہٕ آیہِ ترقی، امہِ پتہٕ کوٚرُکھ باقین باقین، سیمنٹ کیٛاہ حساب آسہِ، وٕنکیٚنس کیٛاہ حال چھِو تُہۍ وٕچھان؟ بوٚڑ چیٖز کہِ اتھ چھِ بٔڑ وٕنکیٚنس یہِ أنٛدۍ أنٛدۍ عمارتہ ہِش بنٲوِتھ، چھنہٕ عمارت کینٛہہ۔ کیازِ عمارت بناونس کوٚر منع رسول خدایَن۔ یِم کٔرِکھ زٕ چیٖز، اکھ مہٕ بنٲوِو عمارت اتھ پٮ۪ٹھ، بیٚیہِ مہٕ پٔرِو اتھ پٮ۪ٹھ نٮ۪ماز۔ نہ چھِ اتھ پٮ۪ٹھ، نہ چھُ کُنہِ مرقدس پٮ۪ٹھ، کُنہِ بُزرگس سٕنٛدِ دیٖنہِ پٮ۪ٹھ عمارت بناوٕنۍ۔ عمارت گٔے یہِ کہِ پٮ۪ٹھٕ بناووس کمرٕ، تتھ کمرس پٮ۪ٹھ یِن لُکھ، تِم بیہن، تلہٕ آسہِ ولی خدا، تلہٕ آسہِ بُزرگ، یا تلہٕ آسہِ عام میت، یا تلہٕ آسہِ امام بخاری، پٮ۪ٹھٕ بناووس أسۍ کمرٕ، امہِ پتہٕ پرو اتہِ نٮ۪ماز، امہِ پتہٕ بیہمو أسۍ۔ اتھ کوٚر منع حضرت رسول رحمت صلی اللہ علیہ وسلم۔ یِم چیٖز، یِم بناوٕنۍ، عمارت بناوٕنۍ، یِم پرو انشاءاللہ آیندٕ جمعہ انشاءاللہ۔ یِم چیٖز کوٚر منع۔ أنٛدۍ أنٛدۍ دیوار بندی، یِتھ کٔنۍ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ گۄڈٕنیُک صاحب، ییٚمۍ أنٛدۍ أنٛدۍ مکمل دیوار بندی کٔر روضہ مطہرس رسول خدا۔ صلی اللہ علیہ وسلم۔